آز چھِ آسان کوچہِ دَپان ترٛوومُت 1,25,000 ییٚمِس سُہ نیرِ دَپان سُہ کَرِ تٔمسٕے سۭتۍ نِو. تۄہہِ چھُو واریاہ مٔنٛزِل کرٛاس کوٚرمُت. وۄنۍ لٲگِو تۄہہِ ییٚتہِ پٮ۪ٹھ اَکھ دۄہ تہٕ اَکھ راتھ. سُہ کوٗتاہ دوٗر ییٚتہِ پٮ۪ٹھ؟ بہٕ حظ چھُس خۄدایَن سوٗزمُت چانہِ خٲطرٕ. بہٕ حظ دِمو تۄہہِ تار. تُہۍ مہ حظ بٔرِو. مےٚ چھُ باسان ییٚتی تورٕ ہوٚکھٕے. تَتہِ آے کَم کَم آے ہوٚکھی ییٚتی تورٕ.